کینٛہہ جوان وٕچھ مےٚ، کینٛہہ، بہٕ وَنو پوٚز۔ ییٚتہِ چھُ اسلام آبادُک جوان اکھ یِوان یوٚت نا، بہٕ ہٮ۪مہٕ نہٕ ناو۔ تقریباً دیُت نہٕ وُنیُک تام تنہا کٲنٛسہِ مدرسس تیوٗت رقم یوٗت تٔمۍ دیُت۔ تنہا۔ مُلٲزِم چھُنہٕ کینٛہہ، مٔزوٗر چھُ۔ کیٛاہ چھُ؟ اسلام آبادُک چھُ سُہ۔ مےٚ ووٚن تٔمِس اَکہِ دۄہ، ہو، ژٕ چھُکھ وۄنۍ یِمن مَتٮ۪ن وَتٮ۪ن نِش تہِ گژھان، ژٕ چھُکھ دۄہ تہِ اوٗرۍ، راتھ تہِ اوٗرۍ، غرضا کیٛاہ چھِ؟ دوٚپُن، بس نبی وٕچھان۔ یہِ چھُ وَنان آز، یہِ چھُ اکھ جوان، بیٚیہِ وٕچھ نہٕ مےٚ کانٛہہ۔ زٕ ترٛےٚ وٕچھ، تِمو دوٚپ، یِتھ پٲٹھۍ حظ گژھِ گژھُن، یِتھ پٲٹھۍ گژھِ گژھُن، تہٕ بیٚیہِ وٕچھ نہٕ کانٛہہ۔ وٕچھ اکھ اکھ۔ شیخ ذی النون مصری رحمتہ اللہ علیہ آو تِمن عرض کرنہٕ، حضرت، تۄہہِ کۭتِس کالس پوٚروٕ واز؟ فرمووُکھ، 30 ؤری۔ چھُوا ییٚتہِ کِنہٕ نہ؟ پٔنٛزیور بٔنِتھ، باحیا بٔنِتھ، باشرم بٔنِتھ، مٲلِس ماجہِ ہُنٛد فرمان بردار بٔنِتھ، بُزرگن احترام کرن وول بٔنِتھ، لۄکٹٮ۪ن شفقت تہٕ رحم کرن وول بٔنِتھ، بیٚنہِ نظرِ وٕچھن وول بٔنِتھ، کورٮ۪ن کورِ نظرِ وٕچھن وول بٔنِتھ، ماجٮ۪ن ماجہِ نظرِ وٕچھن وول بٔنِتھ، اللہ حلال رزق کماون وول بٔنِتھ، یُس تتھ زمانس منٛز دیندار بٔنِتھ صبر کرِ، اللہ اللہ، نبی فرماوان، كالقابض على الجمر۔ نبی فرماوان، بہٕ چھُسو مفہوم تۄہہِ عرض کران، فرماوان، میانہِ اُمت کی جانا، غم کر امہِ ماحولُک، غم کر امہِ معاشرُک۔ بہٕ چھُسے 1400 ؤری برونٛٹھ خبر سوزان، یُس امہِ وقتہٕ دیندار بنہِ، پٔنٛزیور بنہِ، اتھ پٮ۪ٹھ یۄس سختی صبر کرِ۔ نبی لولاک فرماوان، مٔزوٗرۍ کیٛاہ میلٮ۪س؟ زن روٚٹُن نارٕ تیٚنٛگُل اتھس منٛز تہٕ یِہوٚے چھُ للناوان۔ سختی چھا؟ چشمہٕ چھے بۄن تھاونہِ، تیٚنٛگُل چھُے اتھس منٛز تُلُن۔ پوٚز چھُے ونُن، تیٚنٛگُل چھُے اتھس منٛز تُلُن۔ وَن جوانا تُلکھا؟ ژٕ مہٕ کر آز ماحولٕچ شکایت۔ یہِ چھُ حضوٗرو تھوٚومُت أنٛزرٲیِتھ۔ تیٚلہِ تہِ فرمووُکھ، ژلُن چھُے نہٕ، تیٚنٛگُل چھُے اتھس منٛز تُلُن۔ تیٚنٛگُل چھُ تُلُن۔ یُس کرِ گُنٛگُل، سُے کرِ کرٛاو۔ درٛاے باغہٕ وٲلۍ آب دِنہِ باغن، دوا دِنہِ باغن۔ وۄنۍ زن بیٚیہِ آز کانٛہہ گرے آب دی نہٕ، سُہ کیٛاہ والہِ ہردٕ؟ اتھ پٮ۪ٹھ کر تہٕ غور، فی سبیل اللہ، فی سبیل اللہ۔ تُہۍ چھِوا ییٚتہِ؟ اتھ پٮ۪ٹھ کر تہٕ غور۔ ماحولُک اثر۔ مولانا یحییٰ بیان کران، ہندوستانُک عالم، فرماوان، انگریزن ہٕنٛدِس دورس منٛز آیہِ جمنا نہر کھننہٕ۔ غور کٔرۍزیو، جمنا نہر۔ رائے پوٗر پٮ۪ٹھٕ سہارن پوٗر، سہارن پوٗر پٮ۪ٹھٕ کاندلہ، کاندلہ پٮ۪ٹھٕ اوس یہِ دِلہِ واتان۔ یُس نانوتا شہر چھُ، نانوتا شہر، اتھ قریب ٲسۍ یِم مٔزوٗر زٔمیٖن، یہِ نا نہر کھنان۔ آوا سمجھ؟ گوٚو، اکھ اوس انگریزن ہُنٛد دور، بیٚیہِ ٲسۍ یِم مٔزوٗر۔ ییٚتہِ چھِوا؟ یِم ییٚلہِ کھنان کھنان گٔے، اَتہِ درٛایہِ سۄنہٕ سٕنٛزٕ سُریہِ۔ یُس یِمن چوٗدٕرۍ اوس مٔزوٗرن، یِمو مٔزوٗرو تُجہِ یِم سۄنہٕ سٕنٛز سُریہِ تہٕ پِلنایہَس۔ چوٗدٕرۍ تہِ اوس مُسلمان۔ چوٗدٕرۍ تُجہِ تہٕ واتناین ٹھیکہٕ دَرس نِش۔ ٹھیکہٕ دَر اوس انگریز۔ سۄنہٕ سٕنٛزٕ واتناین ٹھیکہٕ دَرس نِش۔ ٹھیکہٕ دَر گوٚو حٲران۔ دوٚپُن، ہے، یِم چھِ مٔزوٗر، عٲرق چھِ والان یِم کٲم کٔرۍ کٔرۍ، یِمے عمرِ گٔیے آباد، یِمن کٔمۍ مُشریو؟ تُہۍ چھِوا ییٚتہِ؟ یِتھ پٲٹھۍ پاکستان شاہی مسجد منٛز عیٖسٲے آو شاہی مسجد وٕچھنہِ، أمِس پیوٚو پٔرس پتھر عیٖسٲیِس۔ اتھ چھِ واریاہ دروازٕ، اکہِ دروازٕ ژاو، پٔرس پیوٚس پتھر، یہِ تُل أکۍ مُسلمان بیٚچھِ وٕنۍ۔ بیٚیہِ اندراو یہِ عیٖسٲے نٮ۪بر۔ یہِ بیٚچھِ وُن گوٚو بے قرار۔ اتھ منٛز ٲسۍ ییٖتۍ ڈالر، بیٚچھِ وُن گوٚو آباد۔ ظٲہرس منٛز۔ اصلس منٛز ما گوٚو آباد؟ یہِ تہِ چھَنہ غلط فہمی، یتھ أسۍ آباد چھِ ونان، سُہ چھُ بربٲدی۔ یُس اصلن چھُ آباد، سُہ چھِنہٕ أسۍ سمجھٲنی۔ تۄہہِ چھا توجہ؟ یہِ چھُ ژھانٛڈان أمِس کرسچنس، یہِ آو نہٕ أمِس اَتھِ۔ واریاہ وقت بعد وُچھ أمۍ اَکہِ دۄہ یہِ کرسچن، واریاہ وقت بعد۔ أمۍ رُکوو یہِ۔ دوٚپُس، "ژٕ رُک ییٚتی، بہٕ گژھٕ گرٕ۔" أمۍ اوٚن گرٕ سُہ پرُس واپس۔ عیٖسٲیِس آو چکر دٮ۪ماغس۔ کرسچنس، یہِ کیٛاہ کوٚر یہِ؟ دوٚپنَس، "ژےٚ چھُکھ بیٚچھِ وُن، ژےٚ بنے رقم محنتہٕ بغٲر، ژےٚ کیٛازِ کوٚرُتھ نہٕ یہِ خرٕچ؟" دوٚپنَس، "اَکٕے ٹھوٚر آو مےٚ۔" دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "وٕچھ سا، ژٕ چھُکھ عیٖسیٰ علیہ السلامَس مانان، بہٕ چھُس نبی سُنٛد اُمتی۔ ییٚلہِ قیامت برپا گژھِ، بہٕ کھوٗژُس أتھۍ کتھِ، یُتھ نہٕ عیٖسیٰ علیہ السلام میٲنِس نبیَس وَنہِ، وٕچھ حظ، چون اُمتی کیُتھ چھُ، أمۍ حظ کوٚر پٔرس پتہٕ دیُتُن واپس۔ ییٚمۍ وَنہِ مےٚ چھُ نبی یاد تہٕ گٔے کتھ۔" تۄہہِ چھا سمجھ یِوان؟ یِم مزدوٗرو دِژ یِم سۄنہٕ سٕنٛز سُری واپس۔ ٹھیکہٕ دَر گوٚو حٲران۔ 25 وُہٕرۍ اَمہِ واقعہ پتہٕ بنیو یِہوٚے ٹھیکہٕ دَر کلیکٹر۔ آ۔ عدالتس منٛز آو أمِس نِش مُقدِم۔ أمۍ سٕے چوٗدرِ سُنٛد، ییٚمۍ 25 ؤری برونٛٹھ سۄنہٕ سٕنٛز سُری دِژے واپس۔ أمۍ سُنٛدُے مُقدِم آو۔ أمۍ کیٛاہ کوٚرمُت؟ أمۍ ہسا بٔچی أکِس کنو منٛز کٔڑمٕتۍ بالی نٮ۪بر۔ أمِس گوٚمُت شک، یِم چھِ سۄنہٕ سٕنٛدۍ ٲسمٕتۍ نہٕ تِم سۄنہٕ سٕنٛدۍ۔ تٔمِس بٔچی ووتمُت تکلیٖف، تِمو کوٚر کیس۔ ییٚلہِ یہِ برونٛٹھ کُن کھڑا گوٚو عدالتس منٛز، أمۍ ترٛٲو نظر، أمۍ دوٚپ، "ژٕ چھُکھ نا 25 وُہُر برونٛٹھ سُہ چوٗدٕرۍ ییٚمۍ تِم سۄنہٕ سٕنٛزِ سُری دِژے واپس؟" دوٚپنَس، "اہن حظ، بہٕ چھُس سُے۔" یہِ چھُ مولانا زکریا کاندھلوی سُنٛد بابہٕ صٲب مولانا یحییٰ صٲب بیان کران۔ تہٕ مولانا زکریا چھُ آپ بیتی منٛز یہِ درٕج کران۔ ٹھیٖک چھا شبیر صٲب؟ أمۍ ووٚن، دوٚپنَس، "اہن حظ، بہٕ چھُس سُے چوٗدٕرۍ۔" دوٚپنَس، "یہِ کیٛاہ گوٚو وۄنۍ؟ تَمہِ ساتہٕ آسے سۄنہٕ سٕنٛز سُری تٔمۍ دِژٕتھ واپس۔ وٕنکیٚس اوس نہٕ یہِ سۄنُے۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہٕ؟ أمۍ سُنٛد جواب بوٗزِو۔ یہِ ووٚتھُس واپس، دوٚپنَس، کلیکٹر صاحب، تَمہِ ساتہٕ حض اوس ماحول دیندارن ہُنٛد۔ از گٔے 50 ؤری، ماحول بدلیو۔ مےٚ تہِ گوٚو یِہُنٛد اثر، مےٚ روٗد نہٕ امتیازٕے۔ کلیکٹر ووٚتھ تھوٚد، دوٚپُن، کیس کٔرِو ختم، کیس کٔرِو ختم، أمِس چھَنہٕ غلطی، یہِ چھِ وقتہٕ کِس حکوٗمتس غلطی، یِمو یُتھ ماحول بنوو۔ تُہۍ چھِوا ییٚتہِ؟ ماحول بُرٕ ٲسِتھٕے دیندار بننس چھُ ترجیح۔ کِنہٕ نہ؟ وۄنۍ گژھِ نا یہِ کلیئر؟ تۄہہِ چھا سمجھ یِوان؟ وۄنۍ گژھِ یہِ کلیئر۔ گۄڈٕنِچ کتھ کڑ ژٕ ذہنہٕ منٛز نٮ۪بر، دیندار بننہٕ خٲطرٕ کیٛاہ چھنہٕ سختی؟ نہ۔ دیندار بننہٕ خٲطرٕ کیٛاہ چھِ تُلٕنۍ؟ سختی۔ دوٚیِم کتھ تھاو میانہِ جوانا یاد، ساروی کھۄتہٕ بٔڑ سختی چھِ دیندار بننہٕ خٲطرٕ تُلٕنۍ ماحولس سۭتۍ لڑُن۔ بوز کوتاہ چھُ لڑُن مولانا عبید اللہ سِنٛدھیَس ٲس موج سِکیٲنۍ۔ سۄ ٲس نہٕ تٔمۍ سٕنٛدِس ژھیٚٹِس بانَس اَتھَے لاگان۔ ادٕ مولانا عبید اللہ سِنٛدھی کُس گوٚو؟ مولانا منظور نعمانی لیکھان، دپان، أسۍ ٲسۍ تبلیغی دورس أکسٕے کمرس منٛز ٲسۍ آرامس۔ ییٚلہِ مےٚ آرام ترٛوو، مےٚ ترٛٲو نظر، مےٚ تھی ترٛوو مولانا عبید اللہ سِنٛدھین آرام۔ مگر ییٚلہِ مےٚ کینٛہہ ٹایمہٕ بعد نظر دِژ، مےٚ وُچھ نہٕ یہِ بیڈس پٮ۪ٹھ آرام کران کینٛہہ، مےٚ وُچھ یہِ پٔتھرِس پٮ۪ٹھ آرام کران، مگر راتس وُچھمس نہٕ پاے یلہٕ ترٛاوان کینٛہہ، یہِ تھاوان پاے ؤٹِتھ، زنٛگہٕ ؤٹِتھ۔ ییٚلہِ مےٚ اَکہِ دۄہ تہِ وُچھ، دوٚیمہِ دۄہ تہِ وُچھ، ترٛیٚیمہِ دۄہ تہِ وُچھ، مےٚ کوٚر یِمن عرض، مولانا، یہِ کیٛاہ؟ یِمو ووٚن، نہ، بٕے چھُس آرام کران۔ ییٚلہِ مےٚ اصرار کوٚرُکھ، أمۍ ووٚننم، اوا، اوا، بہٕ چھُس نہٕ بیڈس پٮ۪ٹھ آرام کران کینٛہہ۔ مےٚ دوٚپمَس، حضرت، تُہۍ کیٛاہ یی بۄنہٕ کنہِ آرام؟ أمۍ ووٚننم واپس، اے مولانا منظور نعمانی، دُنیا چھا آرامٕچ جاے؟ تۄہہِ کھٔژوٕ نِندٕر؟ کیٛاہ؟ ادٕ حض پاے کیٛازِ چھُکھ نہٕ یلہٕ ترٛاوان؟ دوٚپنَس، دُنیا چھُنہٕ تیوٗت بوٚڑ کینٛہہ، ییٚتہِ والایہِ اِنسان زنٛگہٕ۔ ییٚلہِ ملک الموت روح قبض کرٮ۪م، پتہٕ وٕچھ کیٛاہ کرِ سُہ یار مےٚ سۭتۍ۔ تتہِ ییٚلہِ زنٛگہٕ دِیَم کھولنہٕ، تِم یِن نہٕ پتہٕ وٹنہٕ تہِ زانٛہہ۔ کر جوانا فٲصلہٕ، ییٚتہِ وٲراوکھا زنٛگہٕ کِنہٕ تتہِ؟ نِندٕر کھٔژٕے۔ ییٚتہِ کرکھا آرام کِنہٕ تتہِ؟ دُنیا چھُنہٕ آرامُک جگہ۔ تھٲیِو تُہۍ کلیئر بوٗزِتھ۔ کلیئر تھٲیِو تُہۍ بوٗزِتھ۔ ییٚتہِ کیٛاہ چھُ؟ بیٚیہِ تہِ یۄس کتھ تُہۍ چھِو نا کران، عشق گوٚو ماجہِ زن پتھر مرُن، سُے زۄل کرِ تہٕ کوو۔ عشق گوٚو تیز تلوارِ ہٕنٛزِ ژھنٛجہِ رلُن، سُے چھۄکھ پھلہِ تہٕ کوو۔ ہتا عشق راو راوان سیٚدٮ۪ن سا۔ اتھ کیٛاہ چھِ؟ سختی۔ جوانا، ییٚلہِ ژٕ جوان یہِ سختی برداشت، ییٚلہِ ژٕ دیندار بننہٕ خٲطرٕ صبر، زٕ ووٚنمَے یا نیٚنٛدٕر ما کھٔژٕے؟ ییٚلہِ ژٕ پٔزۍ پٲٹھۍ باحیا دیانتدار بننہٕ خٲطرٕ کیٛاہ کرکھ؟ سختی برداشت تہٕ اتھ پٮ۪ٹھ کرکھ صبر۔ ون پٮ۪ٹھ کیٛاہ کرکھ؟ صبر۔ ادٕ قرآن تہِ چھُے نہٕ مٔشراوان کینٛہہ۔ قرآن چھُے ونان، ییٚلہِ ژےٚ دُنیا منٛز نیرنُک وقت واتی، شرط چھُے یُتُے، دیٖن چھُے سمجھُن، دیٖندار چھُے بنُن، دیانتدار چھُے بنُن، دیٖندٲری پٮ۪ٹھ چھُے صبر کرُن۔ ییٚلہِ اتھ پٮ۪ٹھ قٲیِم روزکھ، دٲیِم روزکھ، استقامت میلی، پتہٕ کیٛاہ؟ ییٚلہِ مرُن آسی، رۄب دپان، إن الذين قالوا ربنا الله، تِم جوان، تِم جوان، تِم مسلمان، تِم دیندار، تِم ایمان وٲلۍ، تِم دیانتدار، یِمو دوٚپ، سون رۄب چھُ اللہ، سون رۄب چھُ اللہ، أسۍ بٲطلس جُکو نہٕ کینٛہہ، أسۍ اَپزِس ساتھ دِمو نہٕ کینٛہہ، أسۍ حرام روزی کماوو نہٕ کینٛہہ، أسۍ کرو صبر، أسۍ دِمو فاقہٕ، أسۍ لاگو نہٕ نٔے نٔے پلو کینٛہہ، أسۍ لاگو پرٛٲنی پلو، أسۍ کھسو نہٕ گاڑٮ۪ن کینٛہہ، پیدل پکو، صبر کرو، توکل کرو خدایس پٮ۪ٹھ، بھروسہٕ کرو خدایس پٮ۪ٹھ۔ فرماوان رۄب، ثم استقاموا، پتہٕ روٗدۍ أتھۍ پٮ۪ٹھ، ڈٔلۍ نہٕ کینٛہہ، ۂلۍ نہٕ کینٛہہ، ژٔلۍ نہٕ کینٛہہ، قٲیِم روٗدۍ۔ پتہٕ کیٛاہ؟ تتنزل عليهم الملائكة۔ ییٚلہِ أمِس مرنُک وقت واتہِ، ییٚلہِ أمِس مرنُک وقت واتہِ، مول بچایس نہٕ کینٛہہ، موج بچایس نہٕ کینٛہہ، بیٚنہِ بچایس نہٕ کینٛہہ، بوے بچایس نہٕ کینٛہہ، یارو تہِ ترٛوو۔ کٲشرٮ۪و دوٚپ، یارس مَے موج لُکہٕ لچھا، یار موٗد کُنہِ نہٕ کانٛہہ۔ یُس یار گۄناہ چھُے کرناوان، سبب چھُے بنان، تٔمۍ تہِ ترٛووُکھ، گرِکیو تہِ ترٛووُکھ، جلدی کٔڑِوُن تہٕ دفن کٔرِوُن۔ مگر ییٚمہِ سٕنٛدِ خٲطرٕ زندگی گُزارُکھ، تٔمۍ کوٚر تتہِ اعلان، فرشتو گژھِ وۄنۍ نیٖرِو۔ خدایا کیٛاہ کرنہِ؟ یِم فرشتہٕ چھِس گژھان شانس پٮ۪ٹھ کھڑا۔ لوگ أمۍ پھل وۄنۍ لونُن، لوگ أمۍ فصل وۄنۍ لونُن، لوگ أمۍ وۄنۍ محنتس مٔزوٗرۍ تُلٕنۍ۔ تِم فرشتہٕ چھِس یِوان، اَکُے نہٕ کینٛہہ۔ وۄنۍ وَنَے بہٕ حدیث پاک، ییٚلہِ یِم یِوان چھِس، دَپان چھِس، ألا تخافوا، ہیا دیندارو، یہِ نو کھوژکھ۔ ہیا دیندارو، یہِ نو کھوژکھ۔ ولا تحزنوا، بیٚیہِ نہٕ غم کرکھ۔ ہتا چون کھوژُن ہا مۄکلیو، چون غم کرُن ہا مۄکلیو، سختی ہا مۄکلے۔ ترٛاو نہٕ، ترٛاو نہٕ دُنیا أتی۔ وأبشروا بالجنة التي كنتم توعدون۔ یِم فرشتہٕ أمِس میتس ونان، أمِس دیندارس ونان، اللہ پاک فرماوان، یِمن فرشتن چھُس حکم کران، نیٖرِو، نیٖرِو، أمِس وَن کھوژ مہٕ کینٛہہ، غم مہٕ کر کینٛہہ، بیٚیہِ دَپُس، وَلہٕ، وَلہٕ، سُہ جنت چھُے پرٛاران، ییٚمیُک وعدٕ خۄدایَن کریووُے۔ نعرٕ چھِ ژےٚ لاسٹس دِنۍ۔ نہ بہٕ وَنے ہے خدا کی صورت۔ تۄہہِ کھٔژوٕ نِندٕر؟ اگر کٲنٛسہِ چھُ وۄنۍ نیرُن، مہربٲنی کٔرِتھ سُہ نیٖرِو۔ چلا جائے، سُہ نیٖرِو۔ تۄہہِ ما کھٔژ نِندٕر؟ امہِ آیتن کیٛاہ ووٚن؟ زٕ چیٖز، ترٛےٚ چیٖز۔ کٔژ؟ ترٛےٚ چیٖز۔ گۄڈٕنیُک چیٖز ووٚنُن، دیٖندار چھُ بنُن۔ کیٛاہ چھُ بنُن؟ پتہٕ چھُنہٕ ہٹُن، ژلُن۔ تۄہہِ چھا توجہ؟ ییٚلہِ دیٖندار بنیو، پتہٕ چھُ روزُن قٲیِم۔ پتہٕ کیٛاہ چھُ روزُن؟ قٲیِم۔ قٲیِم چھُ روزُن۔ ییٚلہِ قٲیِم روٗد، ییٚلہِ وۄنۍ دُنیا منٛز نیرنُک وقت ووتُس، تہٕ پتہٕ چھِنہٕ یورٕچ مُبارک بٲدی کینٛہہ، پتہٕ چھُ تورٕچ مُبارک۔ تۄہہِ چھا سمجھ یِوان؟ پتہٕ چھُ تورُک عزت۔ پتہٕ چھُ تورُک عزت۔ تھاو نظر مےٚ حدیث۔ حدیث بوز۔ یُتھ نہٕ ڈلکھ ہٮ۪س کٔرۍزِ توجہ۔ یہِ چھُ ماحول، چھُنہ ماحول؟ ماحول کیٛاہ کرِ؟ ارادے جن کے پختہ ہوں، نظر جن کی خدا نظر جن کی خدا پر ہو، طلاطم موج خیزوں سے وہ گھبرایا۔ ماحول کیٛاہ کرِ؟ کولہٕ ژِنہِ چھےٚ نا؟ سمجھان چھِوا؟ لال آسان تِمنٕے منٛز۔ یا تلا کتھ کٔرِتھ۔ چھُنا آسان؟ سُہ لال چھا کولہٕ ژِنہِ بنان تتھ منٛز؟ یِہے چھِ کتھ۔ ژٕ دپ، بہٕ چھُس کولہٕ ژِنٮ۪ن منٛز لال۔ یُتھ نہٕ کولہٕ ژِنہِ بنکھ۔ مگر تیٚلہِ چھُکھ لال، ییٚلہِ دیٖندار بنکھ۔ اقبال صٲب، تۄہہِ چھا سمجھ یِوان؟ دیٖندار چھُ بنُن، دیٖندار چھُ بنُن۔ تھاو وۄنۍ نظر، ژٕ کیٛازِ غم کران؟ ییٚلہِ ژٕ یہِ سختی تُلکھ، برداش کرکھ، ژےٚ کیٛاہ میلی؟ وارٕ بوٗزِ، یِم چھِ مُختٔلِف الفاظ مُختٔلِف کِتابن منٛز۔ امام دیلمی تہِ کران روایت، امام ترمذی تہِ کران روایت، ابو داؤدس منٛز تہِ آمٕژ یہِ روایت، مشکاتس منٛز تہِ صاحبِ مشکاتن أنمٕژ یہِ روایت۔ یہِ چھِ روایت طویل، بہٕ کرٕ ریلیونٹ حصہٕ عرض۔ ییٚتہِ چھُوا؟ ییٚتہِ چھُوا؟ وُنہِ چھُکھ ژٕ دیٖندار میانہِ جوانا بننے۔ اللہ اللہ، ژٕ کیٛاہ وَنَکھ، مےٚ چھُ نبی یاد۔ ییٚلہِ نبیَن تَمہِ ساتہٕ وُچھ، میون ٲخٕر زمانُک اُمتی، جوان اُمتی، یہِ بَنہِ دیٖندار، یہِ پَکہِ دیٖنَس پٮ۪ٹھ، ماحول آسہِ بُرٕ، سختی یَس، مشقت چھَس تُلٕنۍ، مُشکِلات چھِس تُلٕنۍ، مُشکِلاتَن ہُنٛد سامنہٕ چھُس کَرُن۔ اَدٕ چھُکھ کَران آز نبی سُنٛد ذِکِر۔ نبیَن کٔر 1400 ؤری برونٛٹھ چٲنۍ ذِکِر صحابن منٛز۔ کمن منٛز؟ ژٕ وَن بہٕ مُشروٗبُس نبیَن، وٕچھ کیٛاہ فرمووُن۔ فرمووُن صحابن۔ چھُ حضوٗر کران صحابن سۭتۍ کلام۔ کیٛاہ فرموونکھ؟ فرموونکھ، للعامل فيهن مثل أجر 50 رجلا۔ فرموونکھ، تمہِ وقتہٕ أکِس شخص سُنٛد دیٖندار بنُن، دیٖنس پٮ۪ٹھ عمل کرٕنۍ، تمہِ وقتہٕ أکِس شخصس عمل کرن وٲلِس بنہِ 50 نفرن ہٕنٛدِ عملہِ ہُنٛد ثواب۔ اما یِم 50 کم؟ یِم چھا اولیاء؟ یِم چھا شہداء؟ یِم چھا علماء؟ یِم چھا صلحاء؟ نبی لولاک فرماوان صدیق اکبرس، فاروق اعظمس، عثمان ذوالنورینس، شاہ ولایتس، بلال حبشیس، مصعب رومیس، سلمان فارسیس رضی اللہ عنہم اجمعین فرماوان، میانیو یارو، مےٚ آو ناو، تِمن میلہِ أکِس جوانس تہجد پرنس، أکِس جوانس سُلہِ وۄتھنس، أکِس جوانس پوٚز۔ کٔژن صحابن؟ ٹاٹھہِ نبی، یہِ ما گوٚو غلط؟ نعوذ باللہ۔ ٹاٹھہِ نبی، یہِ ما گوٚو غلط؟ نعوذ باللہ۔ 50 صحابن ہٕنٛزِ عملہِ برابر ثواب۔ ہے وۄنۍ جوانو یاد، اکھ گٔے کوالٹی، بیٛاکھ گٔے کوانٹِٹی۔ ٹھیٖک ہے؟ کٔرِو کتھ۔ اکھ کیٛاہ گٔے؟ بیٛاکھ کیٛاہ گٔے؟ کٲشِر لۄکٕٹ مثال کرٕ بہٕ عرض۔ ژٕ گوٚکھ دُکاندارس نِش سودا اننہِ۔ کوانٹِٹی گوٚو، ژےٚ کٔژ پھمبہٕ گٹھ أنِتھ؟ ژےٚ کٔژ پھمبہٕ؟ 10 گٹھ أنۍتھا، 20 گٹھ أنۍتھا، کوتاہ عدد چھُ؟ کوالٹی گوٚو پھمب کیُتھ چھُ۔ ٹھیٖک گوٚوا؟ کوالٹی گوٚو پھمبس چھُنہ قٕسم۔ مےٚ ما حظ ووٚن غلط؟ یہِ آوا تۄہہِ سمجھ؟ عمل کٔرٕتھ ژےٚ تہِ، عمل کٔر صحابو تہِ۔ کرکھا جوانا؟ ییٚتہِ درِ وۄنۍ سُے واز بوزنس، ییٚمِس ارادٕ آسہِ وۄنۍ کینٛہہ بننس۔ ہُہ لطف تُلنہِ یُس یی، سُہ درِ وۄنۍ نہٕ ییٚتہِ۔ غلط ما چھُس ونان؟ مےٚ مہ سٔنِو تُہۍ بہٕ کیٛاہ چھُس، کیٛاہ نہٕ چھُس۔ تُہۍ سٔنِو کتھِ۔ حُذیفہ، ژٕ روزکھا سیوٚد کِنہٕ ژٕ روزناوتھ بہٕ سیوٚد؟ ژٕ پرٛژھ پننِسٕے دٮ۪ماغس، بیٚیہِ پننِس دِلس، بے ادبی معاف۔ یہِ گژھِ نہٕ کرُن۔ مےٚ چھُ پتہ ژٕ چھُکھ عٲلِم، ژٕ چھُکھ مُطالعہ کران دۄہس راتس چھُکھ آسان پھِران، مگر یہِ گژھِ نہٕ کرُن۔ تُہۍ چھِوا ییٚتہِ؟ کوٚت وٲتۍ أسۍ؟ اَسہِ تہِ کٔر عمل صحابہ۔ یہِ سمجھزیو۔ اَسہِ تہِ کٔر، صحابو تہِ کٔر۔ صحابی سٕنٛز اکھ لۄکٕٹ عمل، تتھ چھِ کوالٹی یِژھ صبح قیامتس تام مُسلمانن ہٕنٛدٮ۪ن اعمالن بنہِ تِژھ کوالٹی۔ گوٚو کلیئر؟ بیٛاکھ گوٚو عملہِ ہُنٛد عدد۔ تعداد۔ تتھ تعدادس فرموو نبی لولاکو، جوانو، ییٚلہِ ژٕ دیندار بنکھ، ژےٚ ہا دی اللہ پاک میانٮ۪ن 50 صحابن ہٕنٛدٮ۪ن اعمالن ہٕنٛدِس عددس برابر ثواب۔ چٲنۍ محنت چھنہٕ ضایع۔ تھٲیِو وۄنۍ نظر، یُس نہٕ واز بوزنس درِ، سُہ کتہِ درِ عمل کرنس؟ بشری ضروٗرت چھِ تۄہہِ تہِ، بشری ضروٗرت چھِ مےٚ تہِ۔ تیٖژ چھنہٕ تۄہہِ کینٛہہ، ییٖژ مےٚ چھِ۔ بہٕ چھُس پیشنٹ، مریض چھُس بہٕ۔ مگر اللہ پاک سٕنٛدِ توفیٖق سۭتۍ چھُس قرارس منٛز۔ نِندٕر کھٔژوٕ؟ ییٚتٮ۪ن چھےٚ مےٚ عرض کرنس اکھ زٕ چیٖز۔ بیٚیہِ ہیٚکہِ نبی پاکن ہٕنٛدٮ۪ن صحابن پتہٕ یۄس اُمت چھِ، یِمن ہیٚکہِ صحابن پٮ۪ٹھ جزئی فضیلت ٲسِتھ۔ جزئی فضیلت ٲسِتھ۔ چونکہ مولوٗدس چھِو آمٕتۍ، نبی سٕنٛدِ لولہٕ چھِو آمٕتۍ صلی اللہ علیہ وسلم۔ کِنہٕ نہ؟ اس لیے چھُس عرض کران تُہنٛدِس خدمتس منٛز، بیٚیِس مقامس پٮ۪ٹھ تہِ کٔر ذِکر جناب رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ المستدرک علی الصحیحینس منٛز امام حاکمن یہِ حدیث اوٚنمُت۔ ابو ہریرہ رضی اللہ عنہ روایت کران، کینٛہہ جوان وٕچھ مےٚ، کینٛہہ، بہٕ وَنو پوٚز۔ ییٚتہِ چھُ اسلام آبادُک جوان اکھ یِوان یوٚت نا، بہٕ ہٮ۪مہٕ نہٕ ناو۔ تقریباً دیُت نہٕ وُنیُک تام تنہا کٲنٛسہِ مدرسس تیوٗت رقم یوٗت تٔمۍ دیُت۔ تنہا، مُلٲزِم چھُنہٕ کینٛہہ، مٔزوٗر چھُ۔ کیٛاہ چھُ؟ اسلام آبادُک چھُ سُہ۔ مےٚ ووٚن تٔمِس اَکہِ دۄہ، ہو، ژٕ چھُکھ وۄنۍ یِمن مَتٮ۪ن وَتٮ۪ن نِش تہِ گژھان، ژٕ چھُکھ دۄہ تہِ اوٗرۍ، راتھ تہِ اوٗرۍ، غرضا کیٛاہ چھِ؟ دوٚپُن، بس نبی وٕچھان۔ یہِ چھُ وَنان آز، یہِ چھُ اکھ جوان، بیٚیہِ وٕچھ نہٕ مےٚ کانٛہہ۔ زٕ ترٛےٚ وٕچھ، تِمو دوٚپ، یِتھ پٲٹھۍ حظ گژھِ گژھُن، ہُتھ پٲٹھۍ گژھِ گژھُن، تہٕ بیٚیہِ وٕچھ نہٕ کانٛہہ۔ یہِ وٕچھ اکھ اکھ۔ شیخ ذی النون مصری رحمتہ اللہ علیہ آو تِمن عرض کرنہٕ، حضرت، تۄہہِ کۭتِس کالس پوٚروٕ واز؟ فرموونکھ، 30 ؤرین۔ حضرت، مردا بنیو کانٛہہ؟ فرموونکھ، اوا، اکھ لڑکہٕ۔ کٔژ؟ 30 ؤرین اکھ۔ مگر سُہ بنیو پٔزۍ پٲٹھۍ اکھ۔ سُہ اوس نہٕ اوٚڈُے کینٛہہ۔ تَمے چھُس بہٕ وَنان، یہِ فیس بُک ویس بُک یُس تۄہہِ لوگوُ نا، اَتھ چھُ اَکُے فٲیدٕ، یہِ چھُ عوامَس تام واتان کَتھ۔ تۄہہِ چھا سَمٕجھ یِوان؟ نَتہٕ ژھٕنہٕ بہٕ پھٕٹرٲیِتھ یِم۔ نَتہٕ کیٛاہ کٲم آسہِ اَتھ سۭتۍ؟ نہ چھُ مےٚ یہِ غرض کَلہٕ گژھِ زیادٕ یِنۍ۔ مےٚ چھُنہٕ نہ بیگٕے تُلُن، نہ بوٗٹُے۔ نہ چھِ مےٚ گٲڑی چلاوٕنۍ۔ مےٚ چھُ نفر ضروٗرت۔ کیٛاہ؟ ووٚن أکۍ، دوٚپُن، بس نبی وٕچھان۔ تُہۍ کٔرِو وۄنۍ پننہِ پننہِ جایہِ غور، تُہۍ کوٗتاہ مال چھِو خرچاوان، تُہۍ کوٗتاہ صدقہٕ چھِو کران، خٲرات چھِو کران، کۭژاہ عبادت چھِو کران، تہٕ اَمہِ موٗجوٗب کہِ بہٕ وٕچھٕ ہا رۄے پاک۔ تُہۍ چھِو پننہِ جایہِ سۄ پانس پتہ، مگر بوٗزِو۔ مستدرک علی الصحیحینس منٛز حدیث، حضور فرماوان، 1400 ؤری برونٛٹھ۔ کٔژ ؤری؟ فرمان، إن أناسا من أمتي يأتون بعدي۔ صحابو، یہِ چھُ تِمن منٛز چلان سٲنۍ ذِکِر۔ سٲنۍ دٔپِتھ گوٚو عاشقہٕ سٕنٛز۔ أسۍ ما چھِ وُنہِ؟ وۄنۍ گوٚو اُمید چھم بنو۔ فرمووُکھ لوٗکھ یِن، اے صحابو، اسہِ پتہٕ یِن کینٛہہ لوٗکھ، يود أحدهم لو اشترى رؤيتي بأهلي ومالي۔ فرمووُکھ تِمن منٛز آسن سٲنۍ لولہٕ وٲلۍ تِتھۍ، سٲنۍ عشاق تِتھۍ، سٲنۍ مایہِ وٲلۍ تِتھۍ، اسہِ قدر کرن وٲلۍ تِتھۍ، اسہِ ژھانڈن وٲلۍ تِتھۍ، تِم آسن ونان، مال تہِ دِمو، جان تہِ دِمو، عیال تہِ دِمو، مگر نبی وٕچھو۔ نبی؟ دوٚپنَس، یا شفیع الوریٰ لگے مال و اولاد ہٮ۪تھ۔ پتہٕ دَپان، ہے، أمِس ہا عُشُر دِیِو، ہے۔ أمِس ہا عُشُر دِیِو، ہے۔ تُہۍ چھا ییٚتہِ؟ یُس کوتاہ ظٲلِم چھُ، بیٚیہِ چھُ پانَس وَنان اعتقٲدۍ، یہِ کوٗت اَپزیور چھُ۔ یہِ چھُ دروٗدِ حضوٗرَس منٛز وَنان نبی صٲبَس برونٛٹھ کَنہِ، ہَتَس بہٕ دِمَے مال و اولاد۔ پَتہٕ چھُ یہِ جُمعہ دۄہ کَڑان 5 رۄپیَن تہٕ ترٛاوان مسجدِ، 500 تھاوان پَتھ۔ وَن حظ میٛانہِ کَنہِ چھُ یہِ خۄدا، یہِ چھا پٔزیور کِنہٕ اَپزیور؟ شرارت کیٛازِ کھٔژٕے؟ کتھ کر، کیٛاہ چھُ؟ کِنہٕ پٔزیور چھُ؟ نبی پاکس کیٛاہ مال دی؟ أمِس چھُ مسجد دیُن، غریٖبس دیُن، مدرسس دیُن، مِشنس دیُن، مسکیٖنس دیُن، فقیٖرس دیُن۔ ہے، نِندٕر ما کھٔژٕو؟ گوٚو لول۔ أسۍ چھِ از ونان، مگر گُستٲخی معاف، گُستٲخی معاف۔ مسند احمدس منٛز چھُ حدیث، صحیح ابن حبانس منٛز، المستدرک علی الصحیحینس منٛز، المعجم الکبیرس منٛز، المعجم الصغیرس منٛز تہِ، مسند ابو یعلاہس منٛز تہِ۔ ابی امامہ رضی اللہ عنہ روایت کران، فرمان فرمو جناب رسول عربی صحابن فرمووُکھ، طوبیٰ لمن رآنی وآمن بی۔ مبارک تٔمِس اکہِ لٹہِ ییٚمۍ بہٕ وُچھُس، یعنی نبی لولاک، تہٕ پتہٕ موننس۔ مگر وطوبیٰ سبع مرات، ماگرے پورِ جامع شاہ جیلانس منٛز مولودس منٛز جمع گٔمٕتۍ لولہٕ وٲلۍ فرماوان، مبارک یِمن ستہِ لٹہِ۔ کمن؟ لمن لم یرنی وآمن بی۔ ییٚمۍ نہٕ بہٕ وُچھسُے، ییٚمۍ نہٕ میون وضحیٰ روے وُچھ، واللیل موے وُچھ، الم نشرح لک صدرک سینَے نازنین وُچھ، ییٚمۍ نہٕ ما زاغ البصر چشمانِ نازنین وُچھ کینٛہہ، ییٚمۍ نہٕ سٲنۍ معجزات وُچھ کینٛہہ، ییٚمۍ نہٕ سٲنۍ کمالات وُچھ کینٛہہ، وُچھنَے مونُن۔ فرمونس ابو بکرو، ژےٚ چھُے مبارک، وُچھِتھ مونتھس اکہِ لٹہِ چھُے مبارک، مبارک أمِس جوانس ستہِ لٹہِ ییٚلہِ نہٕ بہٕ وُچھسٕے مگر موننس۔ آمد مصطفیٰ مرحبا، مرحبا۔ چہرۂ والضحیٰ مرحبا، مرحبا۔ آمد مصطفیٰ مرحبا، مرحبا۔ چہرۂ والضحیٰ مرحبا، مرحبا۔ سردار کی آمد مرحبا۔ سردار کی آمد مرحبا۔ اول کی آمد مرحبا۔ آخر کی آمد مرحبا۔ ظاہر کی آمد مرحبا۔ باطن کی آمد مرحبا۔ نعرۂ تکبیر۔ اللہ اکبر۔ نعرۂ رسالت۔ یا رسول اللہ۔ ییٚتہِ چھُوا؟ پوٚز ؤنۍوٕ؟ جوانو، بُزرگن دٔپِو گامن منٛز تہِ نا، کوٗشِش کٔرِو مسجد نِیِو پننِس اتھس منٛز۔ پرٛٮ۪تھ کُنہِ گامس منٛز جوان نا، یِمن چھُ پتہٕ آسان بٔڑِتھ طمع زیادٕ دُنیاہُک۔ ناراض گٔژھۍزیو نہٕ۔ اَسہِ چھِ یِم تہِ سُدھارٕنۍ۔ کم؟ اَسہِ چھُ یُن قدر احترام۔ یِم چھِ سیاست تہِ پکناوان، لحاظ تہِ پکناوان۔ جوانس گٔے جذبات۔ بے شک۔ جوانس کیٛاہ گٔے؟ جذبات۔ کنٹرول نِیِو پانس سۭتۍ، انقلاب أنِو۔ توجہ چھا؟ تُہۍ دٔپِو، ییٖژ قدر کیٛازِ وٕنکٮ۪ن کِس دورس منٛز دیٖنس پٮ۪ٹھ عمل کران؟ کیٛازِ؟ اگر چیٖز نہ کم پایہِ تہِ آسہِ چیٖز، اصوٗل چھُ یی، ییٚلہِ چیٖز نایاب چھُ گژھان، تتھ چھُ قۭمتھ ہُران۔ یا؟ وٕنکیٚنس چھُ حیا نایاب۔ چھا؟ شرم چھُ نایاب۔ پزر چھُ نایاب۔ حلال چھُ نایاب۔ کتھ کرو؟ زِٹھۍ سٕنٛز قدر چھِ۔ ماجہِ بیٚنہِ کورِ ہٕنٛز قدر چھِ۔ قرآنٕچ قدر چھِ۔ دیٖنٕچ قدر چھِ۔ میانہِ جوانا، وٕنکیٚس چھِ دیٖندٲری نایاب۔ ییٚلہِ ژٕ دیٖندار بنکھ، وٕنکیٚن کِس دورس منٛز قۭمتھ ہُری۔ قۭمتھ ہُری۔ کوتاہ ہُری؟ حدیث بوٗزِو، امام بیہقی کرن روایت، کتاب الزہد۔ عبداللہ بن عباس رضی اللہ عنہما نِش۔ مشکاتس منٛز تہِ چھُ یہِ حدیث۔ ییٚلہِ ژٕ دیندار بنکھ نا، گۄڈٕنیتھ لگی پام گرِ۔ کتہِ؟ او، گۄڈٕ لگی پام گرِ۔ تھٲیزِ نظر، ییٚلہِ ژٕ ریش تھاوکھ نا، گۄڈٕ ونی موج، ژےٚ چھُیا مولوی بنُن؟ بہٕ ما غلط ونان؟ ماجہِ چھُنہٕ روب کرُن، موج چھِ آسان آسان سمجھاوُن۔ ماجہِ چھُ دپُن سیوٚد اصل پٲٹھۍ، یِتھ پٲٹھۍ خاندرُک مشورٕ چھُکھ ژٕ ماجہِ سۭتۍ کران، نوکری ہُنٛد مشورٕ، مکان بناونُک مشورٕ۔ موج چھِ سیوٚد رٹان أڑِس گنٹس، أمِس چھُ برین واش کرُن۔ أمِس دپُن، موجی، بنی میانہِ کِنۍ چھُے خۄدا تھٲے یتھ قرآنس پٮ۪ٹھ اتھٕ۔ لر چھے زالنہِ جہنمس کِنہٕ جنتٕچ خوشبو چھے ضروٗرت؟ یہِ چھُ سیوٚد ونُن ماجہِ۔ کتھ کرو؟ یہِ چھُ سیوٚد ونُن۔ گوٚو، ییٚلہِ کانٛہہ شہیٖد چھُنہ گژھان، یہِ چھُ گژھان اَکہِ لٹہِ کِنہٕ پرٛٮ۪تھ دۄہ؟ چھُنہ گژھان؟ یُس دیٖندار چھُنہ بنان، یہِ چھُ دۄہس 100 لٹہِ مران۔ سمجھ آوا؟ وٕچھ سا، ییٚلہِ ژٕ دیٖندار بنکھ، ژےٚ چھُے کالجس منٛز لڑُن۔ چھُیا؟ اتہِ تہِ چھُے مرُن۔ درٛاکھ بازر، گاڑِ کھوٚتُکھ، ژےٚ چھُے گاڑِ منٛز تہِ لڑُن۔ ژےٚ چھے دٔچھنہِ اَندٕ کوٗر بِہِتھ، دَپان مدرسس منٛز کِتھ پٲٹھۍ پرناوُن امرُت، تِتھٕے پٲٹھۍ یِتھ پٲٹھۍ ائمہو پرنوو۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ تٔمۍ سُنٛد بُتھ چھا پرُن کِنہٕ تٔمۍ سٕنٛدۍ کَن چھِ بوزناوٕنۍ؟ ہے، تۄہہِ ما کھٔژ نِندٕر؟ ژےٚ چھُے ییٚمہِ ساتہٕ ژےٚ خانٛدر آسہِ نا، ژےٚ چھُے تَمہِ ساتہٕ تہِ لَڑُن۔ چھُے نا لَڑُن؟ ژےٚ چھُے پرٛٮ۪تھ دۄہ گژھُن شہیٖد۔ پرٛٮ۪تھ دۄہ۔ ہاں؟ مےٚ چھُنا لڑکہٕ چھُنا مےٚ نِش۔ ہم دیکھتے ہیں نا۔ أسۍ چھِنا وٕچھان۔ شُکُر خۄدایَس کُن، مےٚ سۭتۍ چھُنہٕ یہِ گوٚمُت۔ مےٚ چھُ باب صٲب کالجہِ پتہٕ کالجہِ، گۄڈٕنیتھ انجمن تبلیغ الاسلام کِس یہِ حظ یہِ کالجس پٮ۪ٹھ آمُت سۭتۍ، میٖر صٲبس جنت، میٖر صٲبس جنت، میٖر صٲبس جنت۔ میٖر صٲب گٔیے سۄ ہستی، ییٚمۍ صلاح الدین محمد یوسف شاہ پاکستان، ییٚمۍ تٔمِس سۭتۍ مناظرٕ کوٚر، صلاح الدینن تہِ کوٚر سرخم تَمہِ وقتہٕ۔ تُہۍ چھِوا ییٚتہِ؟ آ، میٖر صٲب اوس، تِمن اوس مُرشِد یِم ابتدان نا گۄڈٕنیتھ، یُس اَسہِ اوس گرس منٛز گرِکٮ۪ن مُرشِد، آ، تِم ٲسۍ زٲنہٕ کٔدلٕکۍ۔ تٔمۍ چھِ زٕ مٔمٕتۍ کٔرمٕتۍ زِندٕ۔ کٔژ مٔمٕتۍ؟ آ، زٕ مٔمٕتۍ چھِ تٔمۍ زِندٕ کٔرمٕتۍ۔ نعرہ تکبیر! اللہ اکبر! نعرہ رسالت! یا رسول اللہ! وضو کا دامن نہیں چھوڑیں گے۔ تُہۍ چھِوا ییٚتہِ؟ سُہ تُلُن سۭتۍ توٚت وٲتۍ۔ چونکہ موسم اوس ونٛدٕ، دوٚپُکھ، ییٚتہِ چھِ چھُٹی گژھان، شاہ ہمدان ٹرسٹ، تَتہِ تہِ اوس موسم ونٛدٕ، چھُٹی چھِ گژھان۔ تَمہِ وقتہٕ چھُس بہٕ گوٚمُت پتہٕ دارالعلوم بلالیہ، سانٮ۪ن ادارن چھُٹی ٲس۔ یُتھُے مےٚ بوٗز ادارے تحقیقات اسلامی گوٚو یَلہٕ، تَتہِ اوس کۄکر ناوُک لڑکہٕ اکھ پران، سُہ اوس اصلی کھٔٹِتھ تَتہِ بِہِتھ، تٔمِس آسہِ ہا فوج ووج ستاوان کینٛہہ، کیٛاہ مسٲیِل ٲسِس۔ ییٚلہِ تٔمۍ ووٚن اَتہِ گوٚو یَلہٕ، تہٕ آوُس بہٕ پتہٕ کوٚت؟ تَمہِ ساتہٕ چھُس اسلام آباد ژامُت، وُنہِ چھُس نہٕ نٮ۪بر درٛامُت کینٛہہ۔ تۄہہِ چھا توجہ کِنہٕ نہ؟ مےٚ سۭتۍ چھُنہٕ یہِ گوٚمُت کینٛہہ۔ حمد خۄدایَس کُن، شُکُر، شُکُر، شُکُر۔ مگر لڑکہٕ چھِ أسۍ وٕچھان، درٛاو نا یَپٲرۍ بازرٕ مٔنٛزۍ۔ ہے، مےٚ چھِ ریش تھٲومٕژ۔ مےٚ چھِ ریش تھٲومٕژ۔ تۄہہِ چھا توجہ؟ اَژَکھ نا مسجدِ؟ آسٮ۪س کینٛہہ غم وم آسٮ۪س، ژاو مسجدِ۔ بے شک، بے شک۔ کِنہٕ نہ؟ ادٕ ییٚلہِ دیندارا دیندار بنکھ، دۄہس 100 لٹہِ مرکھ۔ ابو ہریرہ کرن روایت رضی اللہ عنہ فرمانن، تاجدارن فرمو صلی اللہ علیہ وسلم، من تمسک بسنتی عند فساد امتی، ییٚمہِ ساتہٕ سُنت گژھِ ناپید، سُنت گژھِ پوشیدٕ، مفقود، تتھ مقابل یی بدعت کھڑا کرنہٕ۔ ییٚلہِ ژٕ سُنتس پٮ۪ٹھ عمل کرکھ، سُنت زندٕ کرکھ، سُنت پاناوکھ، ہُہ گوٚو شہیٖد۔ اکہِ لٹہِ نبی اولاد فرماوان، فلہ کٔژن؟ یوٗت چیٖز نایاب چھُ گژھان، تیوٗت چھُ قۭمتھ بڑان۔ تیوٗت کیٛاہ چھُ؟ ژٕ پَر تہٕ اکھ رکعت، تَتھ چھُ بدلٕے مقام۔ نِندٕر ما کھٔژ؟ وۄنۍ کیٛاہ سمجھ اَسہِ؟ حقس کٔژ حق؟ گۄڈٕنیتھ حق، پتہٕ حقس پٮ۪ٹھ، پتہٕ حقُک جنڈٕ، پتہٕ حق بیان کرن وٲلِس دیُن۔ تُہۍ چھِوا ییٚتہِ؟ فی الحال چھِ أسۍ یی حق سمجھان، وٕنکٮ۪ن کِس دورس منٛز کیٛاہ چھُ بنُن؟ تھاو نظر ہو۔ لڑکی اگر ڈُپٹہٕ پیٚیہِ نا پتھر، لڑکی اگر، بہٕ اوسُس ٲدۍ پران حدیث پاک، یۄس کوٗر بازٕرۍ نیرِ عطر مٔلِتھ، امہِ نیتہٕ کہِ بہٕ گژھٕ باسٕنۍ ممتاز، جنت گوٚو دوٗر کی بات، جنتٕچ خوشبو تہِ یی نہٕ تٔمِس کینٛہہ، سونگھ نہیں سکتی ہے۔ یِوان چھُکھ جمعہ دۄہ، ہتہٕ حظ پھلٲنۍ میتس دۄیہِ خٲر، ہتہٕ حظ پھلٲنۍ میتس دعایہِ مغفرت، ہتہٕ حظ پھلٲنۍ میتس دعایہِ مغفرت، ہتہٕ حظ 500 مدرسس، ہتہٕ حظ 1000 مسجدِ۔ ٹھیٖک چھُ، یہِ چھُنہٕ غلط۔ نیتس سان یِم ژٕ یہِ ریا آسکھ کران، یِم ژٕ یہِ رسم آسکھ پالان۔ مےٚ کیازِ وَنے یہِ کتھ؟ ژٕ ما چھُکھ نہٕ پننہِ پانہٕ خٲطرٕ چھُکھ نہٕ ژٕ مغفرت ژھانڈان؟ صرف مردس، میتس۔ میتہٕ سٕنٛدِ خٲطرٕ چھُ کران۔ تُہۍ چھِوا ییٚتہِ؟ اہن حظ۔ مگر پنٕنۍ فکر کر۔ چھَنہ کرٕنۍ؟ اہن حظ۔ پنٕنۍ فکر کر۔ پنٕنۍ فکر کر۔ پنٕنۍ فکر کر۔ أسۍ چھِ وٕنکیٚس سمجھان دیٖندار چھُ بنُن، اتھ یِن مُشکِلات۔ تِمن مُشکِلاتن ہُنٛد سامنہٕ چھُ کرُن۔ وۄنۍ دپکھ ژٕ، 10 وُہٕرۍ بنہٕ، 5 وُہٕرۍ بنہٕ۔ ییٚکیٛاہ وٲتۍ نہٕ أسۍ وۄنۍ توٚتتھٕے تہٕ أتھی گژھِ اختتام یہِ۔ توٚتتھٕے وٲتۍ نہٕ أسۍ۔ جوٲنی چھِ ضروٗرت، جوٲنی۔ بے شک۔ بُجرت چھُنہٕ ضروٗرت۔ جوٲنی۔ وارٕ بوٗزِو، چھُ نہٕ حدیث کینٛہہ، یہِ چھُ صوٗفیان ہُنٛد قول۔ کمن ہُنٛد؟ فرمووُکھ، یُس 40 وُہُر گوٚو۔ کِتابن منٛز چھُ حدیث کہِ حوالہٕ، لیکن اَسہِ کٔر ٲدی تحقیٖق، یہِ درٛاو نہٕ حدیث۔ یہِ چھُ بُزرگانِ دیٖنن ہُنٛد قول۔ وَن میانہِ جوانہ، کٔژ وُہُر یُس گوٚو؟ 40 وُہُر یُس گوٚو، فرماوان، اگر تٔمِس نیکی آسہِ کم، گۄناہ زیادٕ۔ دِ مےٚ سوالس جواب، وۄنۍ وَن، سٲنِس ماحولس منٛز چھا بٕڈٕ اژان مسجد کِنہٕ جوان؟ بٕڈٕ دٔپِتھ گوٚو کٲشُر لفظ، یہِ چھَنہٕ بے ادبی۔ وَن، بُزرگ چھُ مےٚ گژھان اَمہِ موٗجوٗب حظ مُشکِل وَنُن، بہٕ وَنَے نہٕ صاف، مےٚ تہِ چھِ لفظ تَگان وَنٕنۍ اللہ پاک سٕنٛدِ توفیٖق سۭتۍ۔ بُزرگ دٔپِتھ گوٚو بدل کیٛاہ تھام۔ تۄہہِ چھا سمجھ یِوان؟ آ۔ کیٛازِ بُزرگی نہ با عمر، عمرِ سۭتۍ چھُنہٕ بُزرگ بنان کانٛہہ، نہ با سال۔ تیٚلہِ بُزرگی عقل است۔ بُزرگی از عقل است نہ با سال۔ کیٛاہ آسہِ فارسی شعر، مفہوٗم چھُ یی۔ یُس عقل مند آسہِ، اچھا، عقل مند کُس چھُ؟ یُس پانس نفع واتنایہِ۔ نفع کِتھ پٲٹھۍ واتہِ؟ ییٚمۍ ٲخرت آباد کوٚر۔ کِنہٕ نہ؟ تَمے چھُ مےٚ گژھان یہِ مُشکِل وَنُن۔ بہٕ چھُس وَنان پَتہٕ سیوٚدُے بٕڈٕ۔ بٕڈٕ گوٚو بٕڈٕ، یہِ ہیٚکہِ بد تہِ ٲسِتھ۔ أسۍ کرو دعا، خدایا، یُس 40 ہیوٚر گوٚو، اگر سُہ گۄناہگار، تس کر مغفرت۔ آمین یا رب العالمین۔ نِندٕر ما کھٔژ؟ صوٗفیا فرماوان، یُس کٔژ وُہُر گوٚو؟ 40 وُہُر۔ اگر أمِس نیکی آسہِ، کۄنہٕ ٲسۍ؟ شیطان چھُ دِوان أمِس رویس پننہِ اَتھٕ سۭتۍ پھش، دپان چھُس، نیر کر، وۄنۍ کیٛاہ چھُے کرُن؟ سُہ شونٛٹھ چھُ ژےٚ نِش پُر اُمید، ژےٚ کٔر جوٲنی ضایع، ژےٚ گٔیی عمر ضایع۔ مغرب پٔرِکھ لٔگۍ ژھٹھ ژھٹھ کرنہِ۔ ہاں؟ قسم ییٚتہِ وَنَے، لٔڑکَن کٔر وٕنۍ کَتھ دروازَس پٮ۪ٹھ۔ کیٛاہ کَتھ کٔرٕن؟ بے ادبی معاف، مےٚ بوٗز نہٕ کَنو۔ وۄنۍ ہاوَے نیٚبرٕ کَنہِ پَتہٕ پرٛیکٹِکٔلی، میون انداز چھا صحیح آسان کِنہٕ نہ؟ یہِ چھُنہٕ ظٲہِر بٲطِن کینٛہہ، یہِ وُچھ مےٚ پنٛنیو أچھو۔ ژھٹھ ژھٹھ مہٕ کٔرِو، ژھٹھ ژھٹھ مہٕ کٔرِو، تھٲیِو نظر۔ تۄہہِ چھُو نا واپس گرٕ گژھنٕچ فِکر تہِ آسان؟ قسم سُہ ہاوان ییٚمہِ ممبرُک قسم، بہٕ چھُس نا ممبرس کھوٚتُس نا بہٕ، بس یادٕے چھُنہٕ کینٛہہ، یادٕے چھُنہٕ کینٛہہ۔ گُلۍ زٕ گٔنٛڈِتھ ژھٕنُن۔ وۄنۍ کیٛاہ چھُ ضروٗرت؟ نصیر صٲب کتہِ چھُ؟ ہے، وۄنۍ کیٛاہ ضروٗرت؟ أتھۍ جوٲنی منٛز دِ سۄنتس تھپھ، مہ کھوژ ماحولس، تھاو نظر۔ نبی پاکن ہُنٛد رازدار حضرت حذیفہ بن یمان بڑِ بر رضی اللہ تمہِ وقتُک سپر پاور طاقت۔ کیٛاہ؟ Super power طاقت۔ کُس مُلُک؟ ایران۔ ایرانُک بادشاہ کسریٰ۔ أمۍ سی سۭتۍ گٔے یِم مذاکرات کرنہٕ خٲطرٕ، کتھ باتھ کرنہٕ خٲطرٕ صحابہ۔ کسریٰ سُنٛد دربار چھُ سجٲیِتھ، ہتو بادشاہ سُنٛد دستار خوان لوٚگ۔ صحابہ ٲسۍ مٔتۍ، باخۄدا ٲسۍ تِم مٔتۍ۔ کم؟ باخۄدا ٲسۍ تِم مٔتۍ۔ تُہۍ دٔپِو کیٛازِ؟ وٕچھِو کیٛازِ؟ عثمان ذی النورین رضی اللہ عنہ چھُ اَکہِ دۄہ مسجد دروازس پٮ۪ٹھ تشریف تھٲیِتھ۔ کُس عثمان؟ ییٚمۍ واریاہ لٹہِ جنت مٔلی ہیوٚت۔ اَکہِ دۄہ ییٚلہِ مال دیُتُن حضوٗرن درہم دنانیر، حضوٗر چھِ کران بلا تشبیہ بلا تمثیل مالس یِتھ پٲٹھۍ۔ اتھ نا سۄنس تہٕ چاندِ، تِم ٲسۍ نا دینار ٲسۍ سۄنہٕ سٕنٛدۍ، ہُم ٲسۍ درہم چاندِ یِتھ پٲٹھۍ۔ یِتھ پٲٹھۍ کران کران چھِ فرماوان، عثمان، گژھٕ یہِ خوشی تہِ کر۔ گژھٕ یہِ خوشی تہِ کر۔ زانان ٲسۍ زِ اگر مُرشِد کُنہِ ساتہٕ خۄش گژھی نا، ناراض گژھِ نہٕ، باپیٖر چھُکھ نہٕ وُنہِ۔ ژےٚ چھَتھ زنٛگ، کلہٕ، یٔڈ، سیٖنہٕ، گاو، دُکان، نوکری نِمٕژ پیٖرس نِش، دِل چھُنہٕ نیُمُت۔ ییٚلہِ سُہ مُرشِد پٔزۍ پٲٹھۍ آسہِ نا، اگر زانٛہہ کٲنٛسہِ وَنہِ نا، گژھُن نیرٕ۔ آ۔ زٔنۍ جی چھُم پانے نبی ونان۔ أمۍ کیٛازِ دِژ تھدِ کرٛٮ۪کھ حق؟ یہِ چھُنہ یعقوب صٲبَس نِش گژھان۔ تُہۍ چھِوا ییٚتہِ؟ یعقوب صٲبنٕے ووٚن، دوٚپُن، ییٖتِس کال ووتُم یارس ژھانڈان عشمُقام کٮ۪ن آڑن منٛز۔ أمِس چھُنہٕ پانس پتہٕے۔ تُہۍ چھِوا ییٚتہِ؟ تَمے دیُت نہٕ اَتھ یِمو تھدِ۔ نہ۔ وۄنۍ یہِ سبق ما یِمن ووٚنُکھ، بس تُہۍ دِیِو نارٕ گنٹس، بتا وتا رٔنِو۔ تُہۍ چھِوا ییٚتہِ؟ ڈٮ۪کرا ما گژھِ آسُن تہٕ تُہۍ چھِو تٔرِتھ۔ ؤنِو مےٚ، کٔمۍ ووٚن یہِ سبق؟ تۄہہِ ما کھٔژ نِندٕر؟ تَمے چھِ وَنان، جوانا، وٕنہِ چھُے ژےٚ واریاہ لَڑُن۔ بے شک۔ کوٚت ووتُکھ؟ دَپیومَے صحابہ ٲسۍ مٔتۍ۔ اَہَن وٕچھِو عثمان ذی النور رضی اللہ عنہ، کُس عثمان؟ سُہ بیوٗٹھ مسجد دروازس پٮ۪ٹھ کران ماز تناوُل۔ ماز۔ حضرت، یہِ کیٛاہ فرموونکھ، یہِ کیٛاہ، تہِ کیٛاہ، ہُہ کیٛاہ، یہِ کیٛاہ، بہٕ کیٛاہ، ژٕ کیٛاہ، بہٕ زانہٕ نہٕ یہِ کینٛہہ۔ مےٚ چھُ نبی وٕچھمُت اَکہِ دۄہ ییٚتٮ۪ن ماز تناوُل کران۔ بہٕ وَنہٕ مثال، بہٕ وَنہٕ مثال۔ مےٚ چھِ پکوڑ پسنٛد۔ پکوڑ چھِ مےٚ پسنٛد۔ وٕنۍ اَنے ریٚشمالہِ نِش اَسہِ نیرَس پٮ۪ٹھ دوستَن أکۍ پکوڑٕ۔ اَتھ چھُ نیوٗل گنٛڈٕ۔ مےٚ اوس نہٕ کھٮ۪نُک طبیعت چایہِ کَپَس سۭتۍ۔ مےٚ پیوٚو یاد، یہِ چھُ ریٚشمالہِ نِش نیُن، مےٚ تُج اَکھ رَژھ۔ یُتھُے مےٚ اَتھَس منٛز تُل، اَتھ چھُ نیوٗل گنٛڈٕ۔ مےٚ تھوٚو پَتھر، مےٚ دوٚپ، مسجد چھُ اَژُن۔ کھوورِ اَندٕ اوس مےٚ نفر بِہِتھ، مےٚ دوٚپُس، ژٕ چھُکھ نہٕ دَرنٕے۔ کُس اوس، کیٛاہ اوس؟ مےٚ چھُنہٕ دَران۔ أتھی، یہِ چھِ لۄکٕٹ خٲہِش۔ پکوڑ کھٮ۪نٕچ چھِ لۄکٕٹ خٲہِش۔ مگر اَتھ تہِ چھُ کھَش کَرُن۔ مسجد چھُنہ اَژُن۔ حُکُم چھُنہ گنٛڈٕ کھٮ۪تھ ماز، نیوٗل گنٛڈٕ کھٮ۪تھ مسجد۔ یہِ چھا سِگریٹ چھِ، چھےٚ پرٛژھِ منٛز، چَمہٕ کینٛہہ؟ ما چھےٚ؟ سِگریٹ چھُے ژےٚ پرٛژھِ منٛز، یورٕ گٔے بانٛگ۔ کوتاہ نشہٕ چھُے ژےٚ اَمہِ ساتہٕ؟ أتی کیٛاہ چھُ یہِ آزمٲیِش؟ ترٛاو سا پتھر أتھی۔ بے شک۔ تۄہہِ چھا کتھ میٲنۍ سمجھ منٛز؟ ہے، تَلہ نِندٕر ما کھٔژ؟ زُوَن دۄہ۔ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہما، تمہِ وقتہٕ اوس نہٕ مایِک تہٕ سپیکر کینٛہہ۔ حضور چھُ مسجد نبوی علی صاحبہا الصلاۃ والسلام۔ تِم چھِ تشریف فرما مسجد پاکس منٛز۔ اتہِ فرموو یِمو، چونکہ تِہنٛز آواز مبارک ٲس ییٖژ بلند۔ اہن، ییٚلہِ جناب دستگیر سُنٛد اوس واتان 70,000 آواز۔ کٔمۍ سٕنٛز؟ کٔمۍ سٕنٛز؟ جناب۔ یہِ ٲسۍزیو نہٕ ونان ہُہ نا، یہِ ٲسۍزیو سیوٚدُے ونان جناب دستگیر۔ کیٛاہ ٲسۍزیو ونان؟ جناب دستگیر۔ تھوٚوا یاد؟ یِم گٔے جناب دستگیر۔ حضورو فرموو أکِس شخصس پتھر بیٚہہ، یا فرمووُکھ جماعتس پتھر بِہِو۔ عبداللہ بن مسعود اوس بازرٕ مٔنٛزۍ اَمہِ ساتہٕ پکان مسجد کُنُے، ییٚلہِ حضوٗرن ہُنٛد آواز بوٗزُن پتھر بِہِو، یہِ گوٚو بازرس منٛز پتھر تشریف تھٲیِتھ۔ گوٚو نبی مانُن۔ کتھ کرو؟ گوٚو نبی۔ یہِ گژھِ نہٕ کرُن۔ یہِ گژھِ نہٕ زٕہٕنۍ کرُن۔ مقصوٗد درٛاو نا؟ کُس آسہِ؟ مقصوٗد درٛاو نا؟ یہِ گژھِ نہٕ زٕہٕنۍ کرُن۔ تۄہہِ ما کھٔژ نِندٕر؟ تُہۍ چھِوا ییٚتۍ؟ گوٚو نبی سُنٛد مانُن۔ وۄنۍ کیٛازِ ووٚنُے ژےٚ مےٚ تِم ٲسۍ مٔتۍ؟ سبحان اللہ، سبحان اللہ۔ حضرت عمیر رضی اللہ عنہ آو ٹاٹھ ؤلِتھ۔ واہ واہ، کیٛاہ آو؟ تہٕ ٹاٹھ ناو سُہ آو دُمہٕ سٕنٛز بستہٕ ؤلِتھ۔ دُمہٕ سٕنٛز بستہٕ ؤلِتھ۔ دُمہٕ سٕنٛز بستہٕ ؤلِتھ آو۔ کٲشِر پٲٹھۍ دالہٕ۔ اہن، دالہٕ ؤلِتھ۔ یُتھُے نظر پیٚیہِ نا حضوٗرن صلی اللہ علیہ وسلم، چشمانِ مبارکو گوٚو اشک جٲری۔ سُہ تہِ اوس جوانٕے، ہو، وارٕ بوز، 30 وُہُر نہ اوس نہٕ۔ 30 وُہُر اوسُے نہٕ۔ یہِ چھُ ؤلِتھ۔ حضورو فرمووُکھ، أمۍ سُنٛد مول موج اوس مکس منٛز یُتھ أمیٖر، یِتھۍ پَلو یہِ اوس لاگان، تیُتھ اوس نہٕ لاگان کٕہٕنۍ۔ یُتھ غذا یہِ اوس کھٮ۪وان، تیُتھ اوس نہٕ کھٮ۪وان۔ أمۍ سٕنٛدِ سۭتۍ ٲسۍ أمۍ سٕنٛدۍ دوس تہِ کھٮ۪وان۔ لفظ چھِ حدیثس منٛز، "انظروا الی ھذا الرجل"، اے عمر، ترٛاو ییٚمِس شخصس کُن نظر، "قد نور اللہ قلبہ"۔ اتہِ تہِ کٔر نبی پاکن دِلچی کتھ، فرمونس، ترٛاو أمِس جوانس نظر، ییٚمۍ اتھ لولہٕ کِس سفرس منٛز پلو تہِ وۄنۍ نٮ۪برٕے کٔڑۍ، ییٚمہِ ساتہٕ یہِ سختی آیہِ، یہِ سختی تُجِن تھوٚد، ترٛاو، ترٛاو أمِس کُن نظر، أمِس سۭتۍ چھُے خۄدایَن دِلس منٛز نوٗر پٲدٕ کوٚرمُت۔ أمۍ سُنٛد دِل چھُ نوٗرٲنی، منور۔ ییٚتہِ چھِوا؟ یِم کَتہِ چھِ صحابہ کَتھ باتھ کران؟ کسریٰ سٕنٛدِس دربارس منٛز، ایرانس منٛز، دسترخوان لوٚگ۔ کیٛاہ اوس غذا؟ یِم چھِ تناول۔ اکھ میوٚنٛڈ پیوٚو پتھر۔ ژۄچہِ ٹُکرٕ پیوٚو، کیٛاہ اوس تِمن کلچر، کیٛاہ ٲسۍ کھٮ۪وان؟ یہِ پیوٚو پتھر۔ سۄنت کیٛاہ چھُ؟ یہِ تُلُن تھوٚد تہٕ